آیا، کیونکہ میں نے پچھلی بار ایک ویڈیو میں بولا تھا کہ زیارت پہ سجدہ کرنا گناہ ہے، اور وہ بات آپ کو کانٹے کی طرح چبھی تھی۔ مولوی صاحب، آئی نو آپ اسی ضد کو ریپیٹ کر رہے ہیں۔ نہ، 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 نہ۔ یہ بات غلط ہے۔ گۄڈٕ گٔے چٲنۍ یوٗٹیوٗب چینل سبسکرایب کَرٕنۍ، وٕچھ سا۔ کٔر مےٚ یَپٲرۍ چٲنۍ چینل سبسکرایب۔ میانہِ چینلہِ چھُ ناو، یُس یہِ شخص تُہۍ سکریٖنَس پٮ۪ٹھ وٕچھان چھِ، أمِس چھُ ناو لون وقار۔ کینٛہہ چھِ زانان ڈی ڈی کُکلِستان کہِ ناوٕ سۭتۍ تہٕ یوٗٹیوٗب چینلہِ ناو چھُ أمِس ہوے، HOOY، ہوے چھُ شاید اَتھ أمۍ سُنٛد غرض أمۍ ناو تھوٚومُت۔ خٲر، کیٛاہ چھُ کیٛاہ نہٕ چھُ۔ ریٖسنٹلی وٕچھ مےٚ أمۍ سُنٛد ویٖڈیو اَکھ، یَتھ منٛز یہِ أکِس مولوی صٲبَس پٮ۪ٹھ ویٖڈیو چھُ أمۍ بَنومُت۔ وٕچھِو تُہۍ گۄڈٕ یہِ ویٖڈیو کِلِپ، پَتہٕ کَرو اَتھ بارَس منٛز سۄ کَتھ یۄس جیٚنوَن آسہِ، اِنشاء اللہ۔ ؤلِو بوزو یہِ ویٖڈیو۔ السلام علیکم دوستو، یہ ویڈیو بناونس اوس نہٕ مےٚ بالکل تہِ ٹائم کینٛہہ، وٕنکیٚنس بجے رٲژ 1، لیکن بات جو ہے وہ ایک دم دل پہ لگی ہے، اس لیے سب سے پہلے آپ یہ ویڈیو کلپ دیکھیے۔ سُہ اکھ گوٚمُت حظ، سُہ چھُ کوٚتام نژان۔ سُہ چھُ اکثر ونان تِم ویٖڈیوَن منٛز، مےٚ وُچھ اوترٕ ویٖڈیو اکھ، پتہٕ کریس مےٚ کمنٹ بۄنہٕ کنہِ، مےٚ لیکھیس حدیث پاک۔ رشتہٕ سۭتۍ چھُ عمر ہُران۔ سُہ چھُ صرف دپان میانٮ۪ن رشتہٕ دارن ہُہ تہٕ میانٮ۪ن رشتہٕ دارن یہِ۔ اللہ تعالیٰ بچٲیِن۔ سُہ چھُ کتھِ پٮ۪ٹھ دپان رشتہٕ دارن گژھن یہِ، تِمن گژھن یہِ۔ اللہ تبارک و تعالیٰ بچٲیِنس، ییٚلہِ تٔمۍ سُنٛد قہر نٲزِل گژھٮ۪س۔ رشتہٕ کیُتھ آسہِ، کیٛاہ آسہِ؟ مانا کہ آز آو حسد زیادٕ۔ مولوی صاحب، میں آپ کا مقابلہ بالکل بھی نہیں کر سکتا، کیونکہ میں آپ کے جوتے کے میل کے برابر بھی نہیں ہوں، لیکن میں ادباً اور احتراماً آپ سے کچھ باتیں بولنا چاہتا ہوں۔ دیکھیے مولوی صاحب، سب سے پہلے آپ نے بات بولی کہ ییٚتہِ چھُ اکھ ہتھ درٛامُت نژنہِ۔ جناب، اللہ نے آپ کو عزت دی ہے، لیکن کسی کی عزت پر انگلی اٹھانے سے پہلے آپ کو 100 دفعہ سوچنا چاہیے کہ اس کے پیچھے کی کہانی کیا ہے، کیونکہ آپ ایک قوم کے رہبر ہو۔ یہ بات بولنے سے پہلے آپ کو ایک دفعہ سوچنا چاہیے تھا کہ بندے کو کس چیز نے اتنا مجبور کیا کہ یہ اپنی زندگی رسک میں ڈال رہا ہے۔ مولوی صاحب، آپ کو اللہ نے عزت دی ہے، آپ کو بس اتنا پتا ہے کہ بیان کرنا ہے، اس کے بعد کھانا ریڈی ہوگا، بہترین کھانا ریڈی ہوگا، 10-20 بندے انتظار میں ہوں گے کہ مولوی صاحب کو کھانا کھانا ہے۔ لیکن میرے دن اور رات کیسے گزرتے ہیں، یہ صرف میں اور میرا اللہ جانتا ہے کہ میں کن کن مشکلاتوں کا سامنا کر رہا ہوں۔ 40 دن مولوی صاحب مجھے سفر میں ہوئے اور اللہ پاک کی قسم، 15 دن ایسے بھی نکلے جب میں پورا دن بھوکا رہا اور نہ جانے کتنے رات میں نے فٹ پاتھ پہ گزاری۔ So if you think I am dancing, then I pray that may Almighty grants you the chance to experience the same. اور دوسری بات رشتہ دار۔ مولوی صاحب، رشتہ دار سے نفرت کرنا، یہ بات پبلک کو بتانے کی ضرورت نہیں، بچہ بچہ اس بات کو جانتا ہے۔ اور میں اتنا بے خبر بھی نہیں ہوں کہ میں اس بات کو نہیں جانتا ہوگا۔ اور اتنا سب جاننے کے باوجود بھی اگر میں رشتہ داروں کے خلاف بول رہا ہوں تو آپ کو اس بات پہ غور کرنے کی ضرورت تھی کہ آخر کارن کیا ہے اس کے پیچھے اور اس جوان کو کیسے سمجھایا جائے کہ رشتہ داروں سے نفرت کرنا گناہ ہے۔ لیکن جس طرح سے آپ نے مولوی صاحب لوگوں کے سامنے بولا کہ خداے سُنٛد قہر گژھٮ۪س نٲزِل، this experience lacks professional neutrality and appears to present a subject to interpretation rather than an objective analysis. مولوی صاحب، آپ سے میرے کچھ سوالات ہیں۔ آپ نے بولا رشتہ داروں سے نفرت کرنا اسلام میں جائز نہیں ہے۔ ٹھیک ہے، یہ بات مجھے بھی پتا ہے، لیکن اسلام میں یہ بھی جائز نہیں ہے کہ آپ کسی کے ساتھ ضد رکھو۔ And I am damn sure کہ آپ نے یہ ویڈیو اس لیے بنایا کیونکہ میں نے پچھلی بار ایک ویڈیو میں بولا تھا کہ زیارت پہ سجدہ کرنا گناہ ہے، اور وہ بات آپ کو کانٹے کی طرح چبھی تھی۔ مولوی صاحب، آئی نو آپ اسی ضد کو ریپیٹ کر رہے ہو۔ So if a leader shows partiality toward an ordinary people, how can they be expected to guide the لون وقار صٲب، ادبن تہٕ احترامن، گۄڈٕ گٔے چٲنۍ یوٗٹیوٗب چینل سبسکرایب کَرٕنۍ، وٕچھ سا۔ کٔر مےٚ یَپٲرۍ چٲنۍ چینل سبسکرایب۔ میانہِ چینلہِ چھُ ناو the Islamic voice, یوٗٹیوٗبَس پٮ۪ٹھ the Islamic voice. 13,000 تہٕ کیٛاہ تام چھِ مےٚ سبسکرایبر، مُمکِن چھُ 14,000 تہِ نہٕ آسَن گٔمٕتۍ۔ تہٕ وٕچھ ژٕ، کوٚر مےٚ اَمہِ پٮ۪ٹھ، پننہِ چینلہِ پٮ۪ٹھ کٔرۍ زِ وِزِٹ، وٕچھ زِ مےٚ چھا کوٚرمُت سبسکرایب۔ نمبر 1۔ نمبر 2، یُس تۄہہِ کَتھ ؤنِو، بالکل چھُس بہٕ یہِ چیٖز فیٖل کران، تُہۍ کیٛازِ گوٚو مجبوٗر کٔشیٖر ترٛٲیِتھ نٮ۪برِم سٹیٹ وِزِٹ کرنہٕ خٲطرٕ تہٕ پَنُن یہِ اکھ ڈرٛیٖم پوٗرٕ کرنہٕ خٲطرٕ۔ اللہ تعالیٰ کٔرِنَے کامیاب پنٛنِس مقصدس منٛز۔ تہٕ بیٚیہِ چھِ اُمید ژٕ یِم فنی کنٹینٹن سۭتۍ سۭتۍ آسکھ ژٕ تِم چیٖز اَتہِ کران وِزِٹ، تِم جایہِ کران وِزِٹ، ییٚمہِ سۭتۍ دیٖن دارن تہِ کینٛہہ فٲیدٕ واتہِ۔ یعنی کہِ اَتہِ اورچہِ مسجد شریٖف کرکھ ژٕ وِزِٹ، یِہٕنٛز ہسٹری کرکھ کوٗشِش وننٕچ، تہٕ اِنشاء اللہ عام پبلِکن سۭتۍ سۭتۍ یِم دیٖنس سۭتۍ آسن، یِم دیٖندار اشخاص آسن، تِم تہِ کرن چٲنۍ چینل سبسکرایب، تِمن تہِ میلہِ اَمہِ سۭتۍ کینٛہہ فٲیدٕ۔ تہٕ نمبر 2، روٗز کَتھ، یُس تۄہہِ کَتھ ؤنِو، أمِس مولوی صٲبَس میون پرون ذٲتیات، ییٚلہِ مےٚ یہِ کَتھ وَنے، مزاراتَن پٮ۪ٹھ سجدٕ کَرُن چھُ غلط۔ تہٕ اَمے موٗجوٗب ہسا کوٚر آز أمۍ مےٚ سُے وولُن نکھٕ۔ أمِس چھُ میون ذٲتیات اوسمُت۔ پَتہٕ چھُکھ ژٕ وَنان، ذٲتیات چھا جٲیز تھاوُن، حسد چھا تھاوُن، زِ شرارت چھا تھاوُن؟ وغیرہ وغیرہ۔ خٲر، وٕچھِو، گۄڈٕنیتھ وَنہٕ بہٕ اَکھ کَتھ۔ یُس یہِ مولوی صٲب چھُ، یہِ چھُ بریلوی مکتبِ فکرُک۔ بہٕ تہِ چھُس بریلوی مکتبِ فکرُک۔ اللہ گواہ، اللہ تعالیٰ نہٕ کٔرنم رحم پنُن، اللہ تعالیٰ نہٕ کٔرنم پنُن فضل، اللہ تعالیٰ نہٕ کٔرنم مغفرت، نبی صٲبُن شفاعت مہ ٲسنم۔ واللہ، قرآن پاکُک چھُم قسم، یُس مکتبِ بریلوی یِم چھِ، امام احمد رضا خان علیہ رحمہ، ییٚمہِ سۭتۍ یِم پہچاننہٕ یِوان چھِ، ییٚمہِ سۭتۍ یِم وننہٕ چھِ یِوان بریلوی۔ اللہ گواہ، اس نے سجدے کو، کسی بھی غیر اللہ کو سجدہ کرنا حرام لکھ دیا ہے، حرام ہے، حرام ہے، حرام ہے۔ اگر کانٛہہ جٲہِل تۄہہِ وٕچھُن سجدٕ کران، واللہ وہ صحیح بریلوی نہیں ہوگا۔ ہو سکتا ہے سُہ ہیٚکہِ کانٛہہ جٲہِل ٲسِتھ، سُہ ہیٚکہِ کانٛہہ بدعتی ٲسِتھ، سُہ ہیٚکہِ کانٛہہ مشرک ٲسِتھ، لیکن مسلمان کبھی غیر اللہ کو سجدہ نہیں کر سکتا ہے۔ تہٕ نمبر 2، کیٛاہ یہِ چھا سُہ شرارت؟ واللہ، مےٚ تہِ گوٚو تَمہِ ساتہٕ مُشکِل۔ یہِ ویٖڈیو بنووُتھ نہٕ ژےٚ یُتُے یوت کینٛہہ، ژےٚ ووٚنُتھ نہٕ تَتھ منٛز سجدے یوت حرام کینٛہہ، ژےٚ کَرٮ۪تھ تَتھ منٛز کینٛہہ اَصٕل کَتھٕ تہٕ یِم خۄش گٔے، بِلکُل صحیح کَتھ، لیکن کینٛہہ کَتھٕ گٔے تھوڑا بہت خلاف۔ مطلب، وۄنۍ چھُنہٕ تیوٗت ٹایم کینٛہہ، ویٖڈیو گژھِ لانٛگ، بہٕ وَنہٕ ہا ژےٚ تِمَن سارنٕے کَتھَن منٛز کۄس کَتھ ٲس سۄ۔ خٲر، کیٛاہ گوٚو، کیٛاہ نہٕ گوٚو۔ ژےٚ ووٚنِتھ کَتھ، ژٕ چھُکھ اَکھ عام شخص، چون ہیٚکہِ نہٕ ٹارگیٹ بٔنِتھ کینٛہہ۔ خٲر، چون کٲم چھےٚ کامیڈی سۭتۍ، یا وٕنکیٚنَس پرٛزنٹَس منٛز چھُکھ ژٕ کَران یہِ پنٛنہِ ہِندُستان مُلکُک دورٕ، تہٕ جایہِ جایہِ چٲنۍ کٲم ٲس نہٕ تَتھ منٛز وَسنہٕ کینٛہہ۔ تِکیٛازِ یہِ چھُ آسان، علمُک سمندر چھُ واریاہ سوٚن۔ یہِ چھُنہٕ ساینس پَرُن یا بایولوجی پَرُن یا بدل کینٛہہ تہٕ وَلہٕ چلو کوئی بھی ایرا گیرا نتھو خیرا ہیٚکہِ اَتھ پٮ۪ٹھ کَتھ کٔرِتھ۔ دیٖن چھُ واریاہ سوٚن۔ تہٕ ادبن تہٕ احترامن، یہِ چیٖز چھَنہٕ، یہِ کنٹرورسی چھَنہٕ بَناوٕنۍ کینٛہہ۔ اگر ژےٚ یہِ ویٖڈیو بنایتھ نا یوٚتام، مولوی صٲب، ژےٚ نہ حظ چھےٚ نہٕ میٛٲنۍ پَے کینٛہہ، بہٕ کَمو حالاتو کوٚڑُس گرِ۔ واللہ، واللہ، ژٕ وٕچھ زِ ژےٚ کوٗتاہ سپورٹ۔ مگر ییٚتَتھ اُمید چھےٚ، ژٕ نِکھ یہِ کَتھ وۄنۍ واپس کہِ مےٚ ہسا وَنے تَمہِ دۄہ یہِ کَتھ، یِمن ہسا سُہ شرارت۔ اُمید چھےٚ، ژٕ نِکھ یہِ کَتھ واپس۔ ژٕ وٕچھ، اِنشاء اللہ، ژےٚ کوٗتاہ سپورٹ۔ مگر تَمہِ خٲطرٕ چھُ اَکھ چیٖز کَرُن، ییٚتہِ ژٕ یِم واریاہ جایہِ چھُکھ کَران وِزِٹ، واریاہ ٹوٗرِزم چہِ جایہِ چھُکھ کَران اِنڈیاہَس منٛز وِزِٹ، مگر تَتہِ کَران آسَکھ ژٕ مسجد شریٖفُک کُنہِ، پَتہٕ آسَکھ تٔمِس ہِسٹرٛی کَران نیٹ پٮ۪ٹھ، پَتہٕ آسَکھ ژٕ وَنان، یہِ مسجد شریٖف کَر آمٕژ چھِ بَناونہٕ، کیٛاہ کیٛاہ چھُ، کٔمۍ چھےٚ بَنٲومٕژ، کٔمۍ چھےٚ ترٛٲومٕژ سنٛگ دُنیا۔ کوٗشِش کَرَکھ ژٕ اَمہِ قٕسمٕچ ویٖڈیو تہِ پنٛنِس یَتھ ولاگِنٛگ منٛز اَننہٕ۔ ژٕ وٕچھکھ اِنشاء اللہ تمام اُمتِ مسلمہ کَرِ ژےٚ سپورٹ۔ تِکیٛازِ اگر پٔزۍ پٲٹھۍ أسۍ ژےٚ سپورٹ کَرہوے کشمیٖرٕچ، ژےٚ اوس نہٕ نٮ۪بر گژھنٕچ ضروٗرت کینٛہہ۔ خٲر، مےٚ چھِ چٲنۍ سٲرٕے سِچویشن، مےٚ چھُ واللہ گوٚمُت واریاہ فیٖل تَمہِ ساتہٕ، ییٚمہِ ساتہٕ ژےٚ لاسٹُک ویٖڈیو بَنووُتھ، ییٚمہِ ساتہٕ ژٕ گرِ درٛاو۔ مےٚ وٕچھ ژٕ کَتھ منٛز اوسُکھ ویٖڈیو بَناوان، ژٕ کَتہِ چھُکھ اوسمُت سٹڈی کَران، یعنی کہِ ژٕ کَتھ منٛز چھُ اوسمُت پَنٕنۍ زندگی بسر کَران۔ بے شک ییٚلہِ کٲنٛسہِ شخصس رشتہٕ دارو یا ہمسایو یا کٲنٛسہِ آسہِ اوٚنمُت جہنمس پٮ۪ٹھ، سُہ چھُ گژھان مجبوٗر کَتھ وَننہٕ خٲطرٕ۔ خٲر، ژےٚ کوٚرُتھ، ٹھیٖک چھُ، مطلب، صبر کَرہَکھ، اللہ تعالیٰ دِیی تَمیُک جزا۔ خٲر، ہیوٚکُتھ نہٕ صبر کٔرِتھ، کینٛہہ چھُنہٕ پَرواے۔ تہٕ مگر پَتہٕ اَتھ منٛز یہِ کنٹرورسی بَرٕنۍ، یہِ چھُ ٹھیٖک کینٛہہ۔ اس لیے چھِ ژےٚ میون دِل سان سلام چٲنۍ اَتھ جذبَس، ژٕ درٛاکھ گَرِ نٮ۪بر تہٕ یہِ چیٖز پَنُن ڈرٛیٖم پوٗرٕ کَرنہٕ خٲطرٕ۔ اللہ تعالیٰ کٔرِنَے کامیاب، مگر سۭتۍ سۭتۍ ادبن تہٕ احترامن دِل سان ژےٚ بیسٹ وِشِز دِوان، مگر کنٹرورسی نہٕ بناو کینٛہہ، تِکیٛازِ اَمہِ سۭتۍ دوٗرنے ژےٚ نِش لُکھ۔ بیٚیہِ چھِ کَتَن تہِ، یہِ چھِ، حالانکہِ یہِ چھِ کٲنٛسو مولوی صٲبو بنوومُت پننہِ ییٚمہِ روزی روٹی ہُنٛد اکھ بہانہٕ اکھ، کہِ بریلوی چھِ قبر پرست۔ اللہ گواہ چھُ یہِ اپُز، لعنت اللہ علی الکاذبین۔ اللہ تعالیٰ نہٕ کٔرِنۍ نبی صٲبُن شفاعت، اللہ تعالیٰ نہٕ کٔرِنۍ نبی صٲبنہِ شفاعتس اُمیدوار، اگر بریلوی مسلکس منٛز اللہ تعالیٰ ہس ورٲے کٲنٛسہِ سجدٕ کرنُک اجازت آسہِ تہٕ بہٕ آسہٕ یہِ کھٹان، اللہ تعالیٰ نہٕ کٔرِنۍ نبی صٲبُن شفاعت نصیٖبس کینٛہہ۔ بس ییٖژ ہن چھِ کٲفی صفٲیی دِنہٕ خٲطرٕ، باقٕے شُکریہ۔ آ، یہِ کَتھ تہِ وَنَے بہٕ، کینٛہہ بدبخت، لا علم جہلو چھِ مزاراتن منٛز تِم، مزاراتن پٮ۪ٹھ گٔژھِتھ تِم حرکت کران، یِم شرم گار، یِمو سۭتۍ انسان شرم چھےٚ یِوان، مطلب، دِل چھُ گژھان تنگ تِم حرکت وٕچھِتھ یِم مزارن پٮ۪ٹھ چھِ گژھان۔ تِم چھِ شریعتس سۭتۍ بالکل تہِ ٹچ کینٛہہ، شریعتس خلاف چھِ گژھان، کران چھِ، بے شک چھِ گژھان مزاراتن، مگر تِم چھِنہٕ قطعاً تہِ بریلوی کینٛہہ۔